پَتہٕ حظ ووٚنُکھ بہٕ نہ حظ ترٛووہَس آب، تٔمۍ نہ حظ نی ترٛیش۔ مےٚ حظ کٔر پیٚتٕر درٛٲے بے عزتی، تٔمۍ حظ ووٚن، یہِ چھُ زِندَے، یہِ اَنَن وٕنی بہٕ ٹھیٖک کٔرِتھ، یہِ چھُ زِندَے، ژٕ کیٛازِ چھُکھ ٲس کَران؟ مےٚ حظ گوٚو اَتھ سَدٕ شک، مےٚ نہ حظ چھُ پَتہ کِہیٖنۍ، یہِ کٔمۍ کوٚر، مگر بہٕ چھَس وَنان، مےٚ گژھِ اِنصاف، مےٚ چھُ اِنصاف ضوٚرَتھ، مےٚ حظ دِیِن اِنصاف، مےٚ حظ گژھِ سُہ قٲتِل۔ بَس بہٕ چھَس یِہوٚے وَنان، مےٚ گژھِ اِنصاف۔ بَس مےٚ چھُ اِنصاف۔ 10 سال کی عمر کا محمد عمار، رہنے والا ٹنگمرگ ہرد ماردم کا، 28 جولائی کو ان کے گھر والے ان کے گھر پہ نہیں ہوتے ہیں اور اسی دن جو ہے محمد عمار کی لاش یعنی ڈیڈ باڈی کو جو ہے ان کے مکان کے ہی چھت پہ پایا جاتا ہے۔ اور ان کے گھر والوں کا الزام یہ ہے کہ ہمارے 10 سال کے لخت جگر کا قتل کر دیا گیا، مرڈر کر دیا گیا۔ اور آپ کو واضح رہے کہ یہ بچہ 28 پارے جو ہے، 28 پارے قرآن کے حفظ کر چکا تھا اور 29واں جو ہے یہ حفظ کر رہا تھا۔ اور جب ان کے گھر والے گھر پہنچتے ہیں، ان کو ڈھونڈنے لگ جاتے ہیں، تو انت میں محمد عمار کی لاش چھت پہ اور اس کے گردن پہ جو نشان ہے، میں آپ کو فوٹو کی کوشش کروں گا، یہ جب ان کی باڈی کو اٹھایا گیا، یہ اس کے گردن پہ نشان ہے۔ قتل، ان کی فیملی کا کلیئر جواب یہ ہے کہ ہمارے لخت جگر کا جو ہے یہ قتل کر دیا گیا ہے۔ اب ان کے فادر یہاں پہ ہے اور ان کا الزام یہ ہے کہ کہیں نہ کہیں سے اسی علاقے کے کسی رہنے والے نے جو ہے ان کے لخت جگر کو قتل کر دیا۔ جیسے میں آلریڈی آپ کو بتا چکا ہوں، 28 جولائی کا واقعہ ہے اور 28 جولائی کے بعد آج یہ پریس انکلیو کے اندر ہے اور ان سے بات کرنے کی کوشش کرتے ہیں اور ان سے جانتے ہیں کہ آخرکار اگرچہ آپ نے اپنے لخت جگر کی ڈیڈ باڈی کو اپنے چھت سے ہی اٹھایا، اس کے گردن پہ نشان تھے، کیا پولیس FIR ہوئی ہے؟ اگرچہ پولیس FIR ہوئی ہے تو کیا اس کیس میں کوئی ڈیولپمنٹ آج تک ہوئی ہے یا نہیں؟ اور ان کے گھر والے آج مجبور کیوں ہو گئے ایک مہینے کے بعد قریباً پریس انکلیو کے اندر، یعنی کہ اس پریس کالونی کے اندر آنے کے لیے؟ اور ان کا بینر آپ ہاتھ میں دیکھ سکتے ہیں، "ظالمو جواب دو، خون کا حساب دو"، یعنی کہ سمپل سا ٹیگ ہے کہ ایک 10 سال کی عمر کا لخت جگر 28 پارے حفظ کر چکا تھا۔ آخرکار اس کی کیا کسی کے ساتھ دشمنی ہو سکتی تھی؟ اور اگرچہ کسی کی دشمنی ہوتی بھی تو ان کے گھر والوں کے ساتھ ہوتی، لیکن یہ 10 سال کے اس محمد عمار نے کسی کا آج تک کیا بگاڑا تھا؟ آئیے ان کے گھر والوں سے بات کرتے ہیں۔ اور یہ ان کی بہنیں ہیں شاید، یہ اس محمد عمار کی دو بہنیں ہیں، یہ آپ ہاتھ میں دیکھ سکتے ہیں، اور ان کے ہاتھ میں یہ فوٹو ہے اس محمد عمار کی، گردن پہ نشان، اور یہ فوٹو ہے جب وہ اس دنیا کے اندر موجود تھے اور جب ان کی لاش کو پایا گیا تھا۔ یہ آپ دیکھ سکتے ہیں، گردن پہ بالکل ان کے نشان تھے۔ اب ان کے گھر والوں کا ماننا یہ ہے کہ ہمارے ساتھ انصاف کیا جائے۔ آئیے ان سے بات کرتے ہیں اور ان سے جانتے ہیں کہ آخرکار کیا ماجرا ہوا جس کی وجہ سے آپ کو لگتا ہے کہ آپ کے لخت جگر کا، اس 10 سال کی عمر کے بیٹے کا جو ہے بے رحمی سے قتل کر دیا گیا۔ مےٚ حظ چھُ ناو زاہدہ، بہٕ حظ چھَس ٹنٛگمَرگ ہردٕ مادَم روزان۔ تہٕ مےٚ حظ اوس سُہ 10 وُہُر بَچہٕ، تٔمِس اوس ناو محمد عمار پالا۔ سُہ حظ اوس اَصٕل پٲٹھۍ، سُہ اوس سکوٗل گژھان، تٔمۍ دۄہ حظ گوٚو نہٕ آلریڈی سُہ سکوٗل کِہیٖنۍ تہِ۔ تٔمِس حظ دِژ مےٚ وۄژٕر، بہٕ ٲسٕس پانہٕ بٮ۪مار، تٔمِس حظ دِژ مےٚ وۄژٕر، دوٚپمَس، یہِ نہِ ژٕ یہِ گَنٮ۪س تہٕ یہِ ترٛٲیزٮ۪ن ژٕ تَتہِ کٲنٛسہِ، پانہٕ ییٖزِ واپَس، ژےٚ چھی سکوٗل گژھُن۔ تٔمِس نہ حظ آو نہٕ اَتہِ کانٛہہ مَشوَرَے، تٔمۍ نی پانَے۔ تورٕ حظ آو واپَس، تٔمِس ووٚن مےٚ، "ژٕ نیر سکوٗل۔" دوٚپُن، "مَما، مےٚ گوٚو ژیر، تورٕ چھِ ہوٗنۍ وَتہِ، بیٚیہِ لوگُن یَتھ روٗد، بہٕ نہ گژھٕ نہٕ آز کِہیٖنۍ۔" مےٚ اَدٕ کیٛاہ، بیٚہہ، کینٛہہ چھُنہٕ، بیٚہہ آز، مہ گژھ کِہیٖنۍ تہِ۔ تہٕ پَتہٕ حظ 10:30 حظ بَجے، سُہ چھُ تَتہِ مے نِش۔ دوٚپمَس، "چاے چَکھا؟" دوٚپُن، "نہ، بہٕ چَمہٕ نہٕ چاے کِہیٖنۍ۔" دوٚپُن، "ژٕ چَکھا؟" مےٚ، "نہ، بہٕ چَمہٕ نہٕ کِہیٖنۍ تہِ۔" دوٚپمَس، "مےٚ ترٛیش دام دِ۔" دوٚپُن، "اَدٕ کیٛاہ، بہٕ اَنَے ییٚکیٛاہ۔" آو کِچنَس منٛز، نیوٗن ترٛیش دام، پَتہٕ چوو مےٚ ترٛیش دام، بیوٗٹھُس بیٚیہِ، دَپان چھُ، "مٔمی، شۄنٛگ ژٕ۔" مےٚ دوٚپُس، "نہ، مےٚ نہ چھِ نِندٕر یِوان، مےٚ چھِ پین، مےٚ چھِ نِندٕر یِوان کِہیٖنۍ۔" دوٚپُن، "نہ، ژٕ شۄنٛگ، بہٕ چھُس ییٚتی۔" مےٚ، "ژٕ کوٚت گژھکھ؟" دوٚپُن، "بہٕ چھُس ییٚتی، بہٕ چھُس آنٛگنَس منٛز۔" مےٚ، "نہ، اورٕ نہٕ نیرزٮ۪ن، اورٕ چھی روٗد، اورٕ کھٮ۪نَے ہوٗنۍ، اورٕ نیرزٮ۪ن۔" دوٚپُن، "نہ، بہٕ چھُسَے آنٛگنَس منٛز۔" پَتہٕ حظ گوٚو واریاہ کال حظ گوٚو، تہٕ مےٚ ووٚن أمِس نِچ، مےٚ، "ژٕ وٕچھُکھ یِم بٲے، تِمَن اَن، تِمَن وَن، دَپَکھ کھیٚیِو بَتہٕ۔" تہٕ تٔمۍ دوٚپ، "مٔمی، وٕنہِ چھُ سٕل۔" تہٕ لۄکُٹ ہیوٗ بوے چھُ، سُہ چھُ گِنٛدان، تہٕ بوٚڑ ہیوٗ، سُہ چھُ گوٚمُت دُکانہٕ کِنۍ، سُہ آو نہٕ وٕنہِ کِہیٖنۍ تہِ نہٕ۔ تہٕ پَتہٕ حظ گوٚو منٛزٕ واریاہ کال، 12:30 حظ لَجہِ بَجنہِ، مےٚ ووٚن یِمَن، مےٚ، "تُہۍ کٔرِو تٔمِس کرٛیکھ۔" تہٕ میون یُتُے وَنُن، ہیٚرِ حظ گوٚو، پَتہٕ حظ گوٚو منٛزٕ واریاہ کال کینٛہہ حظ، ہیٚرِ حظ گوٚو آواز۔ مےٚ ووٚن أمِس، مےٚ ژٕ دور جلدی، ژٕ کھَس ہیوٚر، ہیٚرِ وٕچھ، ہیٚرِ گٔے زیران نیُک بوے بۄن۔ سُہ حظ چھُ اَسہِ واریاہ دۄیہِ ترٛیٚیہِ لَٹہِ بۄن اوس گوٚمُت، تٔمِس چھُ کَلہٕ ٹیپو سۭتۍ بٔرِتھ۔ مےٚ سُہ گٔے آز زیران بیٚیہِ بۄن۔ سُہ حظ کھوٚت ہیوٚر، تٔمۍ وٕچھ تَتہِ اَلگٕے حِسابہ، تٔمۍ کٔر مےٚ کرٛٮ۪کھ، ہے مٔمی، ییٚتہِ چھُے بوٚڑ ہیوٗ بوے عمار۔ بہٕ حظ کھٔژٕس یِتھَے کٔنۍ، پَتہٕ حظ چھُنہٕ مےٚ پَتہٕے، سُہ حظ، تٔمِس ٲس رَز أکہِ ییٚتہِ۔ ییٚتہِ اوس تَس رَز، سُہ حظ، تٔمِس حظ کوٚر تٔمۍ بیٚیہِ أکہِ یِتھ کٔنَتھ، سُہ حظ پیوٚو مےٚ پٮ۪ٹھ، بہٕ حظ پیٚیَس پَتہٕ تٔتی، مےٚ نہ حظ چھُنہٕ پَتہٕ پَتہ، پَتہٕ حظ تُج مےٚ کرٛٮ۪کھ کرٛٮ۪کھ، تَتہِ آے پَتہٕ سٲری۔ تِمو حظ تُلُکھ پَتہٕ، دوٚپُکھ، مےٚ اوس پیٚتٕر درُے اَکھ، تٔمۍ حظ لگوو مےٚ چَپہٕ ہَتھ، تٔمۍ ووٚن، ہے، یہِ چھُ زِندَے، ژٕ کیٛازِ چھَکھ ٲس واران؟ یہِ اَنہٕ بہٕ وٕنۍ ٹھیٖک کٔرِتھ۔ پَتہٕ حظ اوٚنُکھ تورٕ، ترٛووُکھ مےٚ برٛونٛہہ کِنۍ، پَتہٕ حظ چھُنہٕ مےٚ پَتہ کِہیٖنۍ۔ مےٚ حظ گژھِ خٲلی اِنصاف، مےٚ کیٛازِ، مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ ژور، مےٚ حظ چھِ باسان تِمَن تہِ خٲطرٕ، مےٚ چھِ باسان خانٛدارَس تہِ خٲطرٕ، مےٚ چھِ باسان پانَس تہِ خٲطرٕ۔ یہِ چھُ مٔزوٗرۍ باپ، یہِ چھُ صُبحَس نیران، شامَس یِوان، یہِ چھُ 5 بَجہِ نیران۔ مےٚ حظ چھِ تِمَن تہِ باسان خٲطرٕ، مےٚ حظ گژھِ اِنصاف بَس۔ نہ حظ چھُنہٕ مےٚ شک کٲنٛسہِ پٮ۪ٹھ، بہٕ چھَس یی وَنان، ییٚمۍ حظ کوٚر سُہ یِیِن برٛونٛہہ کِنۍ۔ ہمسایہِ حظ چھِ، سُہ یِیِن برٛونٛہہ کِنۍ بَس۔ ہردٕ مادٕ پٮ۪ٹھ حظ۔ تہٕ بہٕ حظ چھُس رُٹیٖن حظ چھُ مےٚ یِہوٚے 5 ٹُو 6 بجے صُبحٲے نیرُن حظ کامہِ۔ بہٕ چھُس نیران 5، 6، یعنی کہِ بہٕ چھُس نہٕ عیالَس صُبحٲے نیرنہٕ وِزِ بُتھ تہِ وٕچھان حظ جِناب کِہیٖنۍ۔ بہٕ حظ درٛاس اَمہِ دۄہ تہٕ أسۍ چھِ مان ژٕ کٲم مۄکلاوان، أسۍ وٲتۍ گَرٕ تہٕ مےٚ ہسا آو فون، نِکۍ ہسا کوٚرُن کیٛاہ تانٮ۪تھ۔ مےٚ دوٚپ، کیٛاہ کوٚرُن، کیٛاہ کوٚرُن؟ دوٚپُکھ، ژٕ وات سا ہسپتال۔ بہٕ ہسا ووتُس ہسپتال تہٕ مےٚ ہسا وٕچھ سُہ دٔج ؤج گٔنٛڈِتھ۔ مےٚ کوٚر تَتھ یِتھ پٲٹھۍ تہٕ سُہ وٕچھ مےٚ گوٚمُت حظ، مگر أتھۍ سۭتۍ حظ وٕچھ مےٚ أمِس زیٖرو کَٹ گردٕنۍ۔ کیٛاہ؟ مےٚ واتنوو گَرٕ حظ تہٕ گَرٕ وٕچھ مےٚ حِساب کِتاب رَزِ ہُنٛد وغیرہ، تَتہِ مان ژٕ رَز ٲس یِژٕے حظ ٹوٹَل۔ تَتہِ چھِ مان پَش مےٚ کٔٹ پَش حظ بِلکُل 3، 4.5 فُٹ مےٚ پَش تھوٚد حظ مکانَس دِتھ۔ مےٚ حظ بُلوو پُلیٖس، پُلیٖس حظ آو موقعَس پٮ۪ٹھ، پُلیٖسَن تُج لاش، پُلیٖسَن کَرنوو تَتھ پوسٹ مارٹم ہر کانٛہہ چیٖز۔ ووت حظ گَرٕ، کوٚر دَفَن وَفَن حظ کوٚر، بَس بہٕ حظ چھُس ژھانٛڈان خٲلی اِنصاف۔ یُس پُلیٖسَن پوسٹ مارٹم تۄہہِ تَمیُک رِپوٹ نہ حظ چھُنہٕ مےٚ پانَس پَے حظ وٕنہِ کینٛہہ، وٕنہِ حظ آو نہٕ کینٛہہ حظ۔ تۄہہِ چھا کٲنٛسہِ پٮ۪ٹھ شک؟ سُہ حظ کوٚر مان ژٕ شک حظ، یہِ کوٚر ہمسایو حظ مےٚ، ہمسایو حظ۔ وۄنۍ کیٛاہ چھُ تُہُنٛد مُطالبہٕ؟ بَس مےٚ حظ چھِ خٲلی اِنصاف حظ گوٚژھ مےٚ، اِنصاف۔ تِکیٛازِ یُس 10 وُہُر بَچہٕ حظ مان ژٕ کوٚرُکھ حظ بے رحمی سۭتۍ مورُکھ مےٚ 10 وُہُر بَچہٕ حظ۔